بہٕ ہاوو تۄہہِ أکِس کورِ ہُنٛد فوٹو، مگر ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش، ییٚمِس تہِ دِل خۄش گژھیو۔ تُہۍ وٕچھِو، یہِ تہِ چھِ سانے کٔشیٖرِ ہٕنٛز اکھ کوٗر۔ تُہۍ وٕچھِو، یہِ کِتھ کٔنۍ چھِ ہیٚچھان قرآن حض لیکھُن، قرآنِ پاکٕکۍ آیات کِتھ کٔنۍ چھِ ہیٚچھان یہِ لیکھٕنۍ، کتھ خوٗبصوٗرت اندازس منٛز چھِ یہِ قرآنِ پاکٕکۍ آیت لیکھان۔ اگر تۄہہِ دِل گوٚو خۄش، تیٚلہِ کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ اوترٕچ تہِ ٲس سٲنی اکھ بیٚنہِ، سانے کشمیٖرٕچ اکھ کوٗر۔ مگر تۄہہِ وٕچھِو کہِ کٕم حرکت گٔے سانہِ کٔشیٖرِ منٛز اوترٕ۔ سٲنِس مٲلِس ماجہِ پزِ وٕنکٮ۪ن سَنُن، اگر مےٚ اولاد چھِ، چاہے کانٛہہ لٔڑکہٕ چھِ، چاہے کانٛہہ کوٗر چھِ، مےٚ کِتھ کٔنۍ چھِ أمۍ سٕنٛز تربیت کرٕنۍ؟ میٲنۍ یہِ کوٗر یا میون یہِ لٔڑکہٕ کِتھ کٔنۍ گژھِ دُنیاہَس منٛز تہِ کامیاب، کِتھ کٔنۍ گژھِ ٲخرتَس منٛز تہِ کامیاب؟ تَمہِ آیہِ چھِ أکِس بَچَس وٕنکٮ۪نَس مٲلِس ماجہِ تربیت حض کرٕنۍ۔ یہِ چھِ أکِس مٲلِس ماجہِ پٮ۪ٹھ فرض، سُہ کرِ صحیح تربیت پننِس بچس، سُہ دِیہِ تٔمِس دیٖنُک فہم تہِ، سُہ دِیہِ تٔمِس دُنویی فہم تہِ، سُہ دِیہِ تٔمِس دۄنوَے تعلیٖم، تاکہِ تٔمۍ سُنٛد دُنیا تہِ بنہِ بہتر، تاکہِ تٔمۍ سُنٛد ٲخرت تہِ بنہِ بہتر، تاکہِ سُہ گژھِ دُنیاہس منٛز تہِ کامیاب اور پگاہ ٲخرتس منٛز تہِ پیٚیَس نہٕ پتہٕ رُسوٲیی حض وٕچھِنۍ کینٛہہ۔ مول موج گژھِ یہِ پوٗرٕ پٲٹھۍ سمجھُن۔